اما فرٛٮ۪نٛڈ رِکوٮ۪سٹا وٮ۪نٛڈ رِکوٮ۪سٹا چھَنہٕ یِوان کِہیٖنۍ۔ خبر یِمن لٔڑکَن چھُنا میون اٮ۪کاوُنٛٹ یِوان أتھی۔ أکی آیہِ فرٛٮ۪نٛڈ رِکوٮ۪سٹ۔ سلوار خان۔ حالا والن بہٕ یِہوٚے نایہِ۔ دِمس سوٲرۍ۔ بیٚیہِ والہٕ بیٚیہِ قرض نکھٕ یِمن دُکاندارن ہُنٛد۔ وٕچھو، یِمہوس نمبرا ومبرا، وٕچھو کیٛاہ کرِ۔ بہٕ تہِ بدلاوے ناو، بہٕ تھاوے اینجل قمیٖض ناو۔ نارے تہٕ نوٹِفِکیشن اتھ کتھ آیہِ؟ ٹِنگ ہیوٗ گوٚو، ٹِنگ ہیوٗ۔ اور چھُ یتھ تھاوُن قُلُف وُلُف پٮ۪وان۔ اینجل قمیٖض، ہتا پانے تہٕ اسے سمے قمیٖض یزار۔ بہٕ چھُس یتھ شلوار تہٕ یہِ سمو یزار۔ نارے تہٕ شُرٮ۪ن تھاوو ناو موزا، بنیانا، کینٛژھا تہٕ أسۍ سۄمبراوو کُل کِریان پِریان گری۔ نارے تہٕ لاگ بادشاہ، لاگ مسیج۔ نارے تہٕ تُہۍ کتہِ روزان؟ أسۍ روزان اننت ناگ۔ بیٚیہِ چھُوا ٹھیٖک؟ نارے تہٕ اوا ٹھیٖک، أسۍ تہِ چھِ ٹھیٖک۔ یہِ وَن تہٕ مےٚ چھُنہٕ یَتھ فیس بُکَس پٮ۪ٹھ زیادٕ بھروسہٕ کینٛہہ۔ مےٚ وَن تہٕ پوٚز، ژٕ چھُکھا اصلی کِنہٕ نقلی؟ اصلی ہسا اصلی۔ اگر نہٕ بھروسہٕ چھُے، ژٕ وَن مےٚ کیٛاہ چھُ کَرُن؟ اوہ، اوہ، دَپان ژےٚ کیٛاہ چھُ کَرُن چانہِ موٗجوٗب؟ گوٚو فِدا چھِ فِدا، ہاں؟ ژٕ کَر کٲم اَکھ، لاگ ژٕ مٲلِس کُن یٔڈ، بیٚیہِ دِکھ ژٕ پَنُن نمبر ہن مےٚ بیٚیہِ تیٚلی۔ کُتھ یا گولہٕ، مٲلِس کُن ہٮ۪کہٕ نہٕ یٔڈ لٲگِتھ کینٛہہ، البتہ نمبر ہٮ۪کَے سوٗزِتھ۔ یہِ گوٚو نمبر۔ آہ، آہ، اے نمبرا تہِ سوٗزٕے تہٕ نارے، بہٕ کَرے فونٕے، ہاں۔ السلام علیکم۔ اے، اینجل قمیٖض چھُو؟ آ، نارے، واہ، بچہٕ۔ آ، کُرتہٕ چھو، کُرتہٕ۔ آ، نارے تہٕ مےٚ ہیٚکو سُہ سمکھِتھ ہیٚکو؟ نارے تہٕ کتھا باتھا کرو، بیٚیہِ کیٛاہ؟ ہتو یارو، ییٚتہِ کیٛاہ چھُ نیُن؟ ییٚتہِ چھُ یارو۔ ییٚتہِ چھُ یارو نارو، ییٚتہِ کیٛاہ چھُ نیُن؟ ادٕ سمکھِتھ اگر ہیٚککھ تہٕ چانہِ موٗجوٗب ہیٚکہٕ بہٕ گرِ پٮ۪ٹھ زٕ قدم نیٖرِتھ نٮ۪بر۔ اچھا ٹھیٖک، وۄنۍ ؤنۍ تو مےٚ یہِ پراپرٹی وراپرٹی کۭژاہ چھو؟ ہتا زٔمیٖن جایداد نارے، ژٕ مہٕ وَن تَمیُک کِہیٖنۍ۔ سُہ وَنے ژےٚ بہٕ تَمی ساتہٕ، ییٚمہِ ساتہٕ ژےٚ سَمکھٮ۪کھ۔ ژےٚ ووٚنُے مےٚ اگر ژٕ ہیٚککھ یِتھ سَمکھٕنۍ۔ آ، باغ چھُ أتھی۔ آ، تٔتھۍ بۄن نِش یا کَتھ نِش سَمکھو۔ آ، تُل، تُل، بے لَگَس۔ تُل سا، بہٕ کَرَے تَمہِ ساتہٕ فون۔ ہاں؟ خانے تہٕ نارے، ہاں؟ دونوں یارے پانہٕ ؤنۍ۔ چلے، بہٕ گژھٕ أمِس سَمکھٕنۍ پَمکھٕنۍ، گژھو آز ٹوٹھا تہٕ لگاو کوٹھا۔ آیٹم تہِ پھسیو۔ وۄنۍ یِمو نظرٕے دِتھ کیٛاہ چھُ۔ نارے تہٕ ییٚتہِ ٹھیٖک کرو انتظار، ییٚتٮ۪ن چھِ گٲڑۍ تہِ چھِ پننی، بایِک تہِ چھِ پننی، الا ترٛاوو لڑ۔ ییٚتہِ چھُ نارے سورُے بٹنس پٮ۪ٹھٕے، ییٚتہِ چھُ کھڑٕ ہی روزُن بہتر۔ سُہ تہِ آسہِ پکنٕے اینجل کُرتا۔ نارے تہٕ سلامہ بازی۔ وعلیکم السلام، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ ٹھیٖک، تُہی گٔیوا اینجل کُرتا؟ اہن حظ، أسی گٔے۔ آ، بیٚیہِ چھِو ٹھیٖک پٲٹھی؟ اَصٕل پٲٹھۍ، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ ٹھیٖک پٲٹھی، ٹھیٖک پٲٹھی۔ یہِ گوٚو پنٕنی گاڑِ تہِ بایِک تہِ۔ باسیوم، باسیوم۔ ضروٗرت آسہِ کینٛہہ وَنُن گژھِ۔ کینٛہہ چھُنہٕ پَرواے، وَنو۔ نارے تہٕ ژٕ اوسُکھ وَنان مےٚ، ٲدۍ اوسُکھ ژٕ وَنان کینٛہہ دَپ پراپرٹی واپرٹی۔ پراپرٹی چھَنہٕ آسٕچ کٲنٛسہِ۔ نارے تہٕ ژےٚ چھے پَتہ، مےٚ چھُ جیٚمہِ اَکھ مکان، جموٗوَس منٛز اَکھ مکان، دِلہِ اَکھ مکان تہٕ دہلی بیٛاکھ مکان، اننت ناگ مکان تہٕ اسلام آباد مکان، سرینگرٕ مکان تہٕ شہرٕ مکان، بمبیہِ مکان تہٕ ممبیہِ مکان۔ مےٚ چھِ واریاہ مکانٕے مکان بنٲومٕتۍ۔ أسۍ چھِ گۄڈٕنِکہِ پٮ۪ٹھَے مکانَن کُن گوٚمُت کینٛہہ تام۔ یِہوٚے کٲمہ مکانَن ہِنٛز۔ تُہۍ ما چھِو دٔسِل کٲم کران؟ ہتہٕ نارے تہٕ ژےٚ کیٛاہ دٔسِل چھُکھ وَنان ژٕ؟ پَتہٕ کَتہِ گژھِ ہا بمبیہِ تہٕ ممبیہِ بہٕ ہُہ بناونہِ؟ اچھا۔ ژٕ ما بیکل گوٚمُت؟ کُنٛز ہٲیِو تُہۍ مےٚ گاڑِ ہٕنٛز، مےٚ چھِ کُنٛز وٕچھِنۍ۔ کُنٛز، کُنٛز۔ نارے تہٕ پھسے۔ یہِ کیٛاہ ژٕنہِ نیران اَتہِ؟ نارے تہٕ یَتھ مہٕ وَن کینٛہہ، یَتھ مہٕ وَن کینٛہہ، یہِ چھُ بِزنِس۔ تُہۍ چھِوا یِہوٚے بِزنِس کران؟ آ، نارے تہٕ ژےٚ کیٛاہ وَنے بہٕ، یہِ چھُ، یُتُے چھُ، بہٕ چھُس ییٚمی یَتھ پٮ۪ٹھ پَلیومُت۔ نارے تہٕ کالچَن کھسان دیودارَس، ژھٕنان ژٔٹِتھ تہٕ بۄنہٕ کَنہِ بَناوان ژُنہِ ٹھیلہٕ ستھ ٲٹھ تہٕ ژھٕنان کٕنِتھ۔ نارے تہٕ یہِ چھُ رِزِق، یہِ گوٚو چَندَسٕے تھاوُن۔ بہٕ چھُس دَپان وَتہِ ما لَگہِ کُنہِ ساتہٕ ضروٗرت تہٕ۔ اچھا، کاربار چھُ یِہوٚے نا؟ کاربار چھُ یِہوٚے، بہٕ چھُس زینان کرور بٔدی تہٕ أتھۍ پٮ۪ٹھ، أتھۍ پٮ۪ٹھ۔ اچھا، گوٚو ٹھیٖک۔ نارے تہٕ بیٚیہِ چھُو ٹھیٖک تُہۍ؟ آ، اَصٕل پٲٹھۍ۔ نارے تہٕ فونا وونا آسہِ کھوان کران کِنہٕ؟ آ، کینٛہہ چھُنہٕ پرواے۔ وۄنۍ ہاوہا ژےٚ بہٕ نارے گرٕ پنُن تہٕ وۄنۍ گوٚو سۄ گژھِ مےٚ اِنسَلٹَے، کیٛازِ آز چھِ اَسہِ تھوڑا پرٛابلِنٛگٕے نا۔ اچھا۔ پرٛابلِنٛگ چھِ کم زیادٕ تہٕ أسۍ چھِ روزان وۄنۍ، مطلب، لۄکٹُے چھُ مکان، سُہ چھُ 17 پور تہٕ اس لیے گژھِ غلطی، ہاں۔ اچھا، ٹھیٖک۔ بہٕ نیرا تیٚلہِ؟ اچھا، نیٖرِو خۄدایَس حوالہٕ۔ وَلہٕ شامَن کَرو بہٕ فونا وونا تہٕ شامَن کَرو کَتھ۔ اچھا، نیٖرِو خۄدایَس حوالہٕ۔ نارے تہٕ آز گژھی اَتھٕ چیر میانہِ اَتھی، گوٚو کوٚت یہِ کھوٚر میون؟ ییٚتہِ ٲسۍ بازر نِنۍ ژِنہِ، آز کیٛاہ گژھِ؟ ییٚتی کرے ژوٗر آز۔ نارے تہٕ سلامہ بوزی۔ تہٕ کیٛاہ سلامہ بوزی اوس کتہِ؟ ہے پاپا، اوٗرۍ ٲسی گوٚمُت گامس، بہٕ اوسُس گام ووٚتھمُت۔ پاپہٕ اوس نہٕ ونان، مےٚ ٲسۍ کاک ونان۔ ہے کاک، بہٕ اوسُس ووٚتھمُت، اورے چھی فیشن ہیٚچھان آز، تھایی کرٛوٗز پتھر، ژےٚ گوٚژھ ییٚمہِ نِش آسُن گنا پنا کینٛہہ، یِتھَس کٔنۍ ماڈٲرٕن زنان چھِ، یا ماڈٲرٕن زنان چھِ وٕنکٮ۪ن۔ ژٕ دیٛاوناوٕ مےٚ گوٗلہٕ خبر کتٮ۪ن۔ خبر کیٛازِ؟ ژٕ چھُکھ دَپان گن اوس نہٕ مےٚ وَنُن۔ نہ، ییٚمہِ نِش گوٚو بہتر۔ یہِ کیٛاہ گوٚو؟ کرٛوٗز چھُ تھاوان۔ اوس کَتہِ؟ تَو کٲم اوس پیوٚمُت، گام اوس وَسُن۔ مےٚ اوس شِکارا اَکھ۔ ژٕ ما لیو پیو کَران؟ ہتا باپ، ژےٚ کیٛاہ گوٚو؟ کیٛاہ اوسے ژےٚ بہٕ وَنان؟ کاک۔ کاک، بہٕ کیٛاہ لَو کَرٕ؟ کیٛاہ لَو؟ یہِ گوٚو، سُہ چھُ بیکل گژھان یُس لَو کَرِ۔ ووٚتھ، ژٕنہِ پھیرِ چھُ نیُن گام۔ ژٕنہِ پھیرِ؟ آ، بہٕ نِمہٕ پانَے ژٕنہِ پھیرِ۔ زٕ پھیرِ نِمہٕ بہٕ آز راتَس، کَرٕ بہٕ ژٕنہِ کٲم۔ نیر دۄہس تہِ چھکھ ژٕنہِ کٲم کرٕنۍ، راتس تہِ چھکھ ژٕنہِ کٲم کرٕنۍ۔ بے، پانہٕ تہِ وۄنۍ ژٕنہِ پھوٚلٕے ہیوٗ گوس کٲم کٔرۍ کٔرۍ۔ نتہٕ بناوَے ژٕنہِ پھوٚل ییٚتی، نیر۔ بہٕ نیرے۔ ہو میں نکلا ہو ژٕنہِ لے کے، فون آ گیا اینجل قمیض کا۔ ہیلو۔ ہاں، نارے تہٕ وَن سا۔ کیٛاہ وَنَے، ژٕ چھُکھ نہٕ مےٚ فونٕے کران۔ نارے تہٕ بہٕ درٛاس بِزنِس کامہِ درٛاس، مےٚ چھُ وٕنکٮ۪ن رۄپیَس 10 لَچھَن مال تُلُن۔ ترٛٹھ پیٚیَتھ بِزنِسَس بیٚیہِ یَتھ مالَس، ژٕ چھُکھ نہٕ مےٚ فون کرنٕے زانٛہہ۔ نارے تہٕ مےٚ چھِ مالہٕ کھۄتہٕ چٲنی ماے، ژٕ ما بیکل گوٚمُت؟ کَتہِ چھے ماے؟ تیٚلہِ کَرٕہَکھ ژٕ مےٚ دۄہَس 10 فون۔ نارے تہٕ ژھٕن مالَس والَس ییٚتھی نارٕ دِتھ تہٕ بہٕ کَرَے ژےٚ فون۔ نارے۔ نارے وارے چھِنہٕ کینٛہہ، مےٚ یہِ سَمکھُن، مےٚ چھُ پونٛسہٕ ضوٚرَتھ۔ نارے کوتاہ چھُ ضوٚرَتھ؟ یِمَے 10-20 ساس۔ نارے تہٕ پرواے کیٛاہ چھُ، یوٚتام چھُ خان زِندٕ، توٚتام چھُ ژےٚ، توٚتام چھُ عٲشی عٲش، عٲشی عٲش۔ اَوا، اَوا، جلدی وَس پونٛسہٕ ہٮ۪تھ، مےٚ چھِ تھوڑا أرجَنٹ کٲم۔ کینٛہہ چھُنہٕ پرواے، ہمساین تہِ پرٛژھ، کٲنٛسہِ ما چھِ پونٛسہٕ ضوٚرَتھ، بہٕ چھُس ییٚتی تیار۔ ہمساین پٮ۪ن ترٛٹھ یہِ پونٛسہٕ ہٮ۪تھ، تِم چھِ مےٚ ضوٚرَتھ۔ تُل سا، بہٕ ووتُس، ووتُس۔ مۄلۍ سر ژٕ ژٕنہِ پانے۔ نارے تہٕ نیٚچوٗ تہِ گوٚو بِچور پانس پھیرٕ ویرٕ ہٮ۪تھ، آز کرو کماے اصل۔ نارے تہٕ سُہ آو واپس تہِ۔ او نیوٗ مظہر جلال آوے تہٕ ژٕ کتہِ یور واپس؟ نارے نیٹ پیک مۄکلیو۔ کیٛاہ نیٹ پیک مۄکلیو؟ نیٹ پیک آ، نیٹ پیک، آ، نیٹ پیک نا۔ ژےٚ کیٛاہ، مےٚ ووٚنُے ژےٚ گۄڈے، ژٕ روٗدُکھ اَتہِ گُجِرۍ علاقس منٛزٕے تہٕ۔ اَدٕ ژٕ کُس انگریز چھُو؟ او، بہٕ تہِ چھُو تی، بہٕ چھُ وَنان، وۄنۍ گوٚو گامہٕ کُن گوٚژھ نا وَنُن، نیٹ پیک مۄکلیو، نیٹ پیک یُس فونَس چھُ لَگان، ییٚمہِ سۭتۍ نیٹ چھُ چَلان، نیٹ۔ تَمہِ سۭتۍ کیٛاہ چھُ چَلان؟ او، نِوٕز چھِ یِوان، او، ڈِسکو چھِ کَران نیٚبرِم۔ وَٹٕس ایپ تہِ چھا تَمہِ سۭتۍ چَلان؟ وَٹٕس ایپ تہِ چَلان، فیس بُک تہِ چَلان۔ اِنسٹاگرٛام تہِ۔ اِنسٹاگرٛام تہِ چھُ چَلان۔ او، کیٛاہ، ٹِوِٹر تہِ چھُ، کٔمۍ تام چھُ، او، واریاہ بَلاے چھُ چَلان تَتھ پٮ۪ٹھ۔ کیٛاہ کیٛاہ بَلاے چھُ چَلان تہٕ مگر ژےٚ کیٛازِ ہیوٚت نہٕ پھیرا، او؟ آ، بہٕ لوٚگ ہوٚتٮ۪ن یوٗٹیوٗبَس کُن تہٕ تَپٲری گوٚو ٹایم ٹایم تہٕ یوٚتام مےٚ نیٹ پیکٕے مۄکلیو تہٕ او، تِم چھِنہ تِم کشمیٖری رانڈٕ۔ آ، تِمے چھِ، تِمے چھِ، بہٕ تہِ چھُ تِمے وٕچھان۔ بہٕ نا ہٮ۪کھ تِتھُے ویٖڈیو جانہٕ مرگے۔ بناو، بناو، اِنشاء اللہ بناو۔ اَتھ دِتہٕ وۄنۍ پونٛسہٕ کینٛہہ تہٕ نیٹ پیک ترٛاوہا۔ نیٹ پیک ترٛاوکھا؟ ہاں۔ تیٚلہِ ترٛاوکھ نا مےٚ تہِ، بہٕ تہِ وٕچھِ ہا تِہِنٛدِ ویٖڈیو۔ اَدٕ دِ ژےٚ پونٛسہٕ تہٕ بہٕ دِمہٕ، بہٕ وٕچھِ، بہٕ ترٛاوَس ییٚتہِ تہٕ پانَس تہِ۔ ژٕ ما لاو پاو کر۔ اَدٕ لاو نار، لاو کیٛاہ لاو نارے، ژےٚ چھُتھ ہا کوٚرمُت تہٕ بہٕ کَرے۔ او رَٹھ۔ نارے، بہٕ گژھے تہٕ بہٕ ترٛاوے نیٹ پیک تہِ اَپٲری تہٕ، ہاں؟ نیر، نیر، مےٚ اوس اِرادٕ ژٕ ما زینکھ کینٛہہ، مگر مےٚ چھُ باسان ژٕ نِیَکھ چَندکُے۔ وَلہٕ وۄنۍ۔ نارے تہٕ أمۍ چھُ ووٚنمُت مےٚ عٲدۍ، دوٚپُن رۄپیَس 20,000 چھِ ضوٚرَتھ، زَن ٲسۍ مےٚ ضوٚرَتھ، بہٕ اگر آسہٕ ہا یِتھ کٔنۍ، بہٕ آسہٕ ہا ووتمُت، یہِ چھُنہٕ وٕنہِ نوٚنُے۔ السلام علیکم۔ وعلیکم السلام۔ ہا، ٹھیٖک چھُ؟ آ، اَصٕل پٲٹھۍ، تُہۍ چھِو ٹھیٖک؟ آ، ٹھیٖک۔ بیٚیہِ ژٕ کیٛاہ کران؟ کِہیٖنۍ نہٕ۔ کیٛاہ اوس ژےٚ ضوٚرَتھ؟ مےٚ ٲسۍ رۄپیَس 20,000 ضوٚرَتھ۔ 20,000 ہا؟ یہِ زانکھا یہِ کیٛاہ گوٚو؟ ییٚتہِ وَنان نالی پمپ۔ اچھا۔ رَٹہٕ کُن ژٕ یہِ فون میون۔ بہٕ دِمہٕ ژےٚ 20,000، 20,000 کۄس کَتھ چھِ، خان دی زُو تہِ۔ مگر یہِ تہِ نہٕ دھوکہٕ بازی کَرَکھ تہٕ تَمہِ ساتہٕ گژھِ پَتہٕ شمشیرِ لڑاے۔ نہ، نہ، دھوکہٕ تہِ چھا پَزان؟ نہ، بہٕ یِمہٕ تَمہِ ساتہٕ ہَکھر پَکھر ہٮ۪تھ گرٕ، یہِ تھٲیزِ میٛٲنۍ کَتھ یاد۔ نہ، نہ، تیٖژ ہن سَپدِ نہٕ۔ ژےٚ دِمہٕ بہٕ 20,000، 20,000 چھِ مےٚ تھٲومٕتۍ ژےٚ خٲطرٕ۔ یِم گٔے ژےٚ 20,000 رۄپیہِ۔ یِم تھاو ژٕ چَندَس۔ ژٕ نیرکھا؟ اَوا، اَوا، بہٕ نیرٕ، مےٚ گوٚو ژیر، مےٚ چھِ کٲم۔ نیر، نیر ژٕ، رۄبَس حوالہٕ، نیر۔ اَدٕ تُلِو بِہِو۔ نارے تہٕ وۄنۍ گٔژھ نہٕ دھوکہٕ دِنۍ، باقٕے چھِ سہلٕے، 20,000 کیٛاہ، زُو تہِ دِمہٕ بہٕ پَنُن۔ خانَن اَسہِ گوٚو دِل بوٚڑ، بہٕ دِمہٕ زُو تہِ پَنُن، وۄنۍ گوٚو، وۄنۍ گٔژھ نہٕ دھوکہٕ دِنۍ تہٕ تَمہِ ساتہٕ لایہِ بہٕ چوکہٕ پَتہٕ۔ ہُتہِ ما زانہِ یا خان گوٚو یار تہِ، خان گوٚو نار تہِ۔ خان کَڑِ کرٛیٚہنہٕ ماز أمِس، اگر أمۍ دھوکہٕ دیُت۔ نارٕ تہٕ کھوٚر گٔیا نیٹ پیک ترٛاونہٕ، نیٹ پیک تہِ نہٕ کوٚرُے تہٕ کھوٚر تہِ نہٕ کُنی۔ نارٕ یوٚت ووٚتھُ توٚڑ سۭتۍ گُٹکار، ووٚتھُ گُٹکار۔ ارے، تہِ سلامہ بوزی۔ او، ترٛوو نیٹ پیک۔ نیٹ پیک ترٛوو، ووت سا نیٹ پیک؟ او، مےٚ ووت سکسیسفُلی۔ سکسیسفُلی، مےٚ تہِ گوٚو، مےٚ تہِ کوٚر نیٹ پیک۔ او، ونٛدٕ آو۔ ژٕ کرکھ نا کٲم؟ مےٚ چھُ یِوان اَکُے آیڈیا، أسۍ چھِ زٕے مٲلہٕ پٕتھٕر۔ او، کر زنانہ پُنانہ کینٛہہ۔ زنانہ، بہٕ اوسُس أتھۍ پرٛاران، مٲلۍ سٕنٛدری اوسُس بہٕ أتھۍ پرٛاران، ژٕ کر وَنے مےٚ، ژٕ کر زنانہ پَتہٕ۔ زنانہ چھُ وٕچھِتھ أکِس جایہِ۔ نظر چھا؟ نظر، بیٚیہِ کٲشُر باے چھُ، کیٛاہ وَنہٕ ژےٚ بہٕ، کیٛاہ مال چھُ۔ او، کرکھ نا تیٚلہِ میٲنۍ تہِ کٲم رژھا، مےٚ تہِ کرکھ زنان۔ ہے، ژےٚ چھُے نا، ژےٚ چھُ ویلڈِٹی مۄکلیومُت، ژےٚ کَتھ لَگی اورٕ؟ او، ویلڈِٹی یی نا ترٛاونہٕ۔ ژےٚ ژَلی زُو نیٖرِتھ، خبر کَتٮ۪ن گژھکھ سُپُردٕ خاک۔ او، چلو ٹھیٖک چھُ، کینٛہہ چھُنہٕ پرواے، کر ژٕ زنان۔ بہٕ کرے زنان۔ مگر چھُ کَتھ نظرِ؟ چھُ نظرِ ییٚتی گامہٕ کُن۔ او، تیٚلہِ کرے کٲم، تٔمِس گژھو گرٕ۔ بہٕ گژھو گرٕ، بہٕ یِمو گرٕ آز کنفرم کٔرِتھ۔ او، ڈایریکٹ گژھو گرٕ۔ ڈایریکٹ گژھو بہٕ گرٕ، بہٕ یِمو تَتہِ کنفرم کٔرِتھ کہِ چھُو کرُن کِنہٕ نہ۔ بہٕ کرٕ کٲم، بہٕ یِمو ڈیٹ ویٹ فِکس کٔرِتھ تہٕ أسۍ کرو کٲم، أسۍ لگاوو خانٛدرٕ۔ او، مےٚ چھُ باسان تِم چھِ ژےٚ واریاہ پونٛسہٕ کھیٚمٕتۍ۔ او، پونٛسہٕ وونٛسہٕ تَلا ٹوٹھ، ژٕ کیٛازِ چھُکھ بَران غم؟ او، کاک اوس یہِ وَنان، بہٕ دِمے گوٗلۍ نیر۔ وٕچھ کاک، سۄ کھیٚیہِ نہٕ پونٛسہٕ وونٛسہٕ، کیٛاہ پونٛسہٕ کھیٚیہِ؟ کٔمِس کھیٚیہِ پونٛسہٕ؟ ژےٚ چھے پَے أسۍ گٔے خان۔ أسۍ گٔے فان کرو سٲرسٕے، اگرے پونٛسہٕ۔ لُکھ چھِ کران ستھ نام، چھو کران؟ اورٕ یی زِ ٲٹھ نام کٔرِتھ۔ أسۍ کرو نَو نام، ژےٚ چھُے پرواے۔ نیر۔ سُہ روزی دوٚر، سُہ روزی دوٚر۔ نیر، نیر، مےٚ اگر داو تیوٗت کال گٲنٛٹہٕ کھنٛڈ، بہٕ کرٕ صبر تیوٗت کال۔ وۄنۍ کیٛاہ کرو، وۄنۍ کرو أمِس زنانن۔ سلامہ بوزے۔ ہتہٕ ژٕ پیوٚکھٕ مےٚ گرٕ وٲتِتھ۔ او، گرے پیوٚو واتُن، ژےٚ کیٛاہ وَنے بہٕ، مٲلۍ تُل تپ تپ گرِ، دوٚپُن، "زنان کرے، زنان کرے۔" تہٕ مےٚ دوٚپ، مےٚ چھِ وٕچھِتھ أکِس جایہِ زنان، مےٚ دوٚپ، ژےٚ چھِ پونٛسہٕ تہِ واریاہ دِتمٕتۍ مےٚ، تہٕ ژےٚ سۭتۍ کرو خانٛدر۔ بہٕ کرا ژےٚ سۭتۍ خانٛدر، ژےٚ چھُیا باسان؟ کیٛاہ میٲنِس مٲلِس سۭتۍ کرکھا؟ مے سۭتۍ چھِ وعدٕ کٔرمٕتۍ تہٕ خانٛدر کٔمِس سۭتۍ کرے؟ نہ، نہ، بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ خانٛدر کٔرِتھ کینٛہہ، وۄتھ نیر، گژھ دفعہ ییٚتٮ۪ن۔ دٔلیٖل کیٛاہ، کیٛازِ کرکھ نہٕ خانٛدر؟ نہ، نہ، بہٕ کرے گرِکٮ۪ن آلو، بہٕ کڑناوے کرٛیٚہن منٛز، دفعہ گژھ ییٚتٮ۪ن، وۄتھ تھوٚد۔ کَتھ چھکھ واتان ژٕ؟ نیر، نیر جلدی، دفعہ گژھ ییٚتٮ۪ن۔ یی کرِ اللہ تعالیٰ سۭتۍ۔ ژٕ وٕچھ زمانہٕ کوٚت ووت، یہِ پیوٚو مےٚ گرٕ وٲتِتھ۔ نارے تہٕ خان لوٚگ تاونس۔ مول کَرِ وۄنۍ تٔمۍ سٕے دِلشاد خانہِ سۭتۍ۔ تٔمِس چھِ پننی پرابلم، تٔمِس چھِ ژور شُرۍ پرٛٲنی تہٕ مےٚ چھِ رَچھِنۍ شُرۍ ییٚتھۍ ؤرِیَس۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید یہِ آسہِ تۄہہِ سٮ۪ٹھاہ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ کٔرِو سون ویٖڈیو لایک، شیر کٔرِو، کومٮ۪نٛٹ کٔرِو، بیٚیہِ کٔرِو سۭتۍ سۭتۍ چون چینل سبسکرایب۔ باقٕے اللہ حافظ۔